بچن خٲطرٕ یُس أسۍ وقت دِمو، حقیٖقتاً یہِ چھُ بہتریٖن موقعہٕ اکھ۔ یِتھ پٲٹھۍ زن نبی اکرم صلی اللہ علیہ وسلم فرماوان، "خیرکم من تعلم القرآن وعلمہ۔" تۄہہِ منٛز چھِ بہتریٖن اِنسان تِم، یِم قرآن پرن تہٕ بیٚیہِ قرآن پرناون۔ گۄڈٕنِچ کَتھ یُس زَن قراتَس مُتعلِق سٲری تھٲیزیو یَس کہِ أسۍ چھِ بعض اوقات صرف لحنَس کُن گژھان، یعنی اَسہِ گژھِ آواز بَنٕنۍ، مگر تجویٖد چھِ گژھان خراب۔ کُنہِ ساتہٕ چھِ أسۍ تجویٖد کران صحیح، مگر لحن چھُ گژھان خراب۔ یِم گژھن دۄنوَے بیلنسَس منٛز پَکٕنۍ۔ ییٚمِس آواز اَصٕل آسہِ، ییٚمِس ٹیوٗن اَصٕل آسہِ، تٔمِس گژھِ تجویٖد پٮ۪ٹھ تہِ آسُن تسلط۔ مثلاً، کانٛہہ بچہِ یہِ بٔڑ مولوی تلاوت کٔر، مثلاً، مخارج حروف اکثر یِم أسۍ وٕچھان چھِ کہِ یِم چھِنہٕ تِتھ پٲٹھۍ گژھان ادا، یِتھ پٲٹھۍ ادا گژھن گژھٕنۍ۔ یا یُس لحن اَسہِ وۄنۍ حالانکہ یِم سٲنۍ بچہِ چھِ کٲنٛسہِ قاری سٕنٛدۍ بوزان، خصوٗصاً بہٕ چھُس تِمن اساتذن گُزٲرِش کران، یِمو بچن اوس مثلاً عبدالباسط دیُتمُت، یِہنٛدِ خٲطرٕ چھُ واریاہ سخت عبدالباسط۔ عبدالباسط سُنٛد لحن چھُ واریاہ عروجس پٮ۪ٹھ، تہٕ لہذا سانٮ۪ن بچن چھُنہٕ نہ تیوٗتاہ شاہ تہٕ نہ چھِ تیٖژاہ آواز۔ لہذا یُس تہِ اُستاد، نوٹ تھٲیزیو کٔرِتھ، یُس تہِ اُستاد آسہِ یژھان بچن قٲری بناوُن، گۄڈٕنیُک مرحلہٕ چھُ اُستاد منشاوی کرُن انتخاب۔ اُستاد منشاوی ییٚلہِ تُہۍ رٔٹِوُن، تٔمِس چھُ تجویٖد تہِ بہتریٖن، تٔمِس چھُ لحن تہِ بہتریٖن، تٔمِس چھُ صوت تہِ، تٔمِس چھُ ترتیٖل تہِ، اور وقف و ابتدا تہِ چھُ تٔمۍ سُنٛد یِوان سٹینڈارڈ ماننہٕ۔ دوٚیِم کَتھ، یہِ چھُ مےٚ پٔتمہِ لَٹہِ تہِ ووٚنمُت تنظیٖم المکاتب کٮ۪ن اکثر کانفرنسن منٛز تہِ، کہِ یۄس بٔچی بٔڑ آسہِ، تٔمِس گژھِ یا زٕ بٔچی کرنہِ اِکوَٹَے تِلاوت، نتہٕ گژھِ نہٕ تنہا بالغ کوٗر اَنٕنۍ سٹیجَس پٮ۪ٹھ کِہیٖنۍ۔ چوٗنٛکہِ پروردگار عالمن چھُ اکھ بہتریٖن گفٹ دیُتمُت، ہدیہ دیُتمُت أمِس بٔچی، أمۍ سٕنٛز آواز چھُ نازُک آسان۔ لہذا اگر، کیٛازِ بہٕ ہٮ۪کہٕ نہٕ سٲلِم ؤنِتھ، مختصر، اگر کُنہِ ساتہٕ کانٛہہ بٔڑ بٔچی تہِ ییٚژھِ تِلاوت کرٕنۍ، یۄس بالغ آسہِ از لحاظ شرعی، تٔمِس سۭتۍ گژھِ نہٕ تیٚلہِ کُنی زٔنۍ آسٕنۍ، تِمن گژھِ کرٕنۍ جمع خوانی۔ یعنی تِم گژھن زٕ، ترٛےٚ، ژور بٔچی اِکوَٹَے پرٕنۍ قرآن۔ اور لٔڑکَس خٲطرٕ چھُنہٕ یہِ کینٛہہ، لٔڑکہٕ ٲسۍتن، بوٚڑ ٲسۍتن، بُزرگ ٲسۍتن، تِم ہٮ۪کن تنہا پٔرِتھ۔ ترٛیٚیِم مسلہٕ چھُ یہِ کہِ یُس تُہۍ لباس چھِو لاگان تِلاوت وِزِ، کوٗشِش چھِ کرٕنۍ، ژادر چھِ بہتر، اگر بٔچی تہِ آسہِ، ژادر لٲگِس۔ کیٛازِ اگر أسۍ سُہ لباس، چاہے چاکی تہِ ترٛاوو، باقٕے ترٛاوو، اگر یہِ زیٖنت بنے، تیٚلہِ چھُ مُشکِل۔ حالانکہ چوٗنٛکہِ لۄکٕٹ بٔچی چھُ، اَتھ چھُنہٕ مسلہٕ کینٛہہ، مگر یِم بَجہِ بٔچی چھِ آسان، تِمن تھاوُن خیال، ژادر چھُ بہتریٖن اکھ لباس أمِس کورِ خٲطرٕ۔ اور بچہٕ سٕنٛدِ خٲطرٕ تہِ الحمدللہ، یِم چھِ آسان ویل ڈرٛس لٲگِتھ، اَصٕل کٲم چھِ کران۔ تہٕ ٲخری کَتھ کَرٕ بہٕ عرض کہِ یُس زَن تِلاوتُک آسہِ کمپٹِشن یا اَتھ منٛز چھِ سٲری آسان کامیاب، اَتھ منٛز چھُنہٕ کٕہٕنۍ ناکام۔ یُس بچہٕ یا بچی قرآن پرِ، سُہ چھُ کامیاب آسان ہمیشہٕ۔ اور یہِ چھُ اللہ تعالیٰ سُنٛد بہتریٖن نعمت، یہِ قرآن پرُن، یہِ قرآن بوزُن۔ تہٕ یِم چھِ آسان کامیاب۔ وۄنۍ گوٚو، وۄنۍ چھُ آسان اِکا دُکا، چوٗنٛکہِ جج ٲسۍتن، کانٛہہ ٲسۍتن، بالآخر اگر نیٖٹس نفر 100 تہِ گژھِ، توتہِ چھُ آسان فٔسٹ اَکوے، تَتہِ ہٮ۪کن نہٕ زٕ فٔسٹ یِتھ کِہیٖنۍ۔ ہاں، ہیٚکہِ، مگر پنٕنۍ آواز چھِ تِژٕے تُلٕنۍ، ییٖژاہ شوٗبہِ۔ والسلام، آواز چھِ تِژٕے تُلٕنۍ، ییٖژاہ شوٗبہِ۔ والسلام علیکم ورحمۃ اللہ۔